تہٕ شاد روٗزِو، شیٖریٖن کلام سونُے، صبحُک پیام سونُے، شیٖریٖن کلام سونُے۔ پیام صبح، پیام صبح، پیام صبح، پیام صبح، پیام صبح، پیام صبح۔ پروگرام پیام صبح ہیتھ تُہُنٛد میزبان عابد گوہر حٲضِر خدمت۔ تۄہہِ سارنٕے وژھِ وٲنجہِ سلام عرض کران۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ؤنِو حض دوستو، ٹھیٖک پٲٹھۍ چھِو حض؟ اصل پٲٹھۍ۔ اللہ تعالیٰ تھٲینو وارٕ وتہِ سۄکھٕ سان پننِس امن و امانس منٛز تہٕ صحت و سلامتی منٛز۔ وٕچھِو حض، آز چھِ آتھوار، 1 نومبر سن 2020 عیسوی۔ ماہِ ربیع الاولٕکۍ متبرک ایام چھِ چلان۔ ؤلِو دست بہ دعا سپدو تہٕ پیش کرو دعائے مکارم الاخلاقٕکۍ کینٛہہ زریں کلمات۔ خدایا، محمد و آل محمد پر رحمت نازل فرما اور میرے ایمان کو کامل ترین ایمان کی منزل تک پہنچا دے۔ میرے یقین کو بہترین یقین قرار دے دے اور میری نیت کو بہترین نیت اور میرے عمل کو بہترین عمل کی منزل تک پہنچا دے۔ خدایا، اپنے لطف و کرم سے میری نیت کو خالص قرار دے دے، اپنے کرم سے میرے یقین کو صحیح ترین بنا دے اور اپنی قدرت سے میرے بگڑ جانے والے امور کی اصلاح کر دے۔ خدایا، محمد و آل محمد پر رحمت نازل فرما اور جن باتوں کی فکر مندی مجھے مشغول کر لیتی ہے، ان کے لیے تو کافی ہو جا اور مجھے ان کاموں میں لگا دے جن کے بارے میں تو کل سوال کرنے والا ہے۔ آمین یا رب العالمین۔ چلیے دوستو، نظر دوڑاتے ہیں آج کی تاریخ یعنی 1 نومبر پر۔ یہ ہے ہمارا سیگمنٹ تواریخ میں آج کا دن۔ آج ہی کے روز سال 1956 میں دلی اور چندی گڑھ ہندوستان کی یونین ٹیریٹری بن گئے اور اسی تاریخ کو مدھیہ پردیش، پنجاب، کیرلا اور ہریانہ ہندوستان کی ریاستیں بنیں۔ 1 نومبر سال 1973، جب ہندوستانی ریاست میسور کو کرناٹکا کا نام دیا گیا۔ سال 1973 میں آج ہی کے روز سال 1994 کی مس ورلڈ اور بالی ووڈ کی مشہور ایکٹریس ایشوریہ رائے پیدا ہوئی ہے۔ 134 ٹیسٹ میچ کھیلنے والے کرکٹر وی وی ایس لکشمن پیدا ہوئے ہیں آج ہی کے روز سال 1974 میں۔ اور سال 1997 میں آج ہی کے روز آسکر یافتہ اور کئی ریکارڈ قائم کرنے والی ہالی ووڈ فلم ٹائٹینک ریلیز ہوئی۔ یہ تھی بات تواریخ کے آئینے میں آج کی تاریخ یعنی 1 نومبر کے حوالے سے۔ دوستو، سال 1912 میں برطانیہ سے امریکی شہر نیویارک کے لیے اپنے پہلے سفر پر روانہ ہونے والا دنیا کا سب سے بڑا بحری جہاز ٹائٹینک آئس برگ سے ٹکرا کر ڈوب گیا تھا، جس پر ٹائٹینک کے نام سے ہی بنائی گئی فلم نے سینما کی نئی تاریخ رقم کی تھی۔ ہالی ووڈ کی مقبول ترین فلم ٹائٹینک ایک حقیقی حادثے پر مبنی ایک ایسی فلم ہے جس میں ایک داستان محبت کو پروان چڑھتے دیکھا جا سکتا ہے۔ یہ فلم RMS Titanic نامی جہاز کی کہانی ہے جو 14 اپریل سال 1912 کو بحر اوقیانوس میں حادثے کا شکار ہو جاتا ہے۔ ٹائٹینک پر بننے والی فلم کے ڈائریکٹر تھے جیمز کیمرون۔ لیونارڈو اور کیٹی ونسلیٹ نے مرکزی کردار ادا کیے ہیں۔ آج بالی ووڈ کی مشہور ایکٹریس ایشوریہ رائے بچن 47 سال کی ہو رہی ہے۔ ایشوریہ کے نام بے شمار اعزازات ہیں، جن میں 11 دفعہ فلم فیئر ایوارڈ، حکومت ہند کی طرف سے سال 2009 میں پدم شری ایوارڈ اور سال 1994 کا مس ورلڈ خطاب۔ ایشوریہ نے اداکاری کی شروعات بحیثیت ماڈل کی ہے۔ کرناٹک کے شہر منگلور میں پیدا ہونے والی ایشوریہ رائے کی مشہور فلموں میں سال 2000 کی فلم محبتیں، سال 2006 کی ایڈونچر دھوم 2 اور سال 2008 کی تاریخی رومانی فلم جودھا اکبر۔ اور اب بات کچھ الگ سی اپنے وعدے کی۔ سامعین محترم، آز کل کۭتیاہ ذٔریعہٕ آمد رفت چھِ یا پھیرنٕکۍ تھورنٕکۍ کۭتیاہ ذرایع چھِ آز کل، یہِ چھِ أسۍ سٲری زانان۔ دُنیا چھُ واریاہ تیز پکان تہٕ سانہِ کوٗشِش تہِ چھِ تیز پکان۔ اسہِ اگر معموٗلی دُکانس پٮ۪ٹھ گژھُن آسہِ، گرِ پٮ۪ٹھٕ اوٚڑ کِلوٗمیٖٹر تہِ کڑُن آسہِ، أسۍ چھِ سکوٗٹر، بایِک یا گٲڑۍ کڑان۔ یِتھے پٲٹھۍ چھُ از کل واریاہن گرن منٛز، آسوٗدٕ حال گرن منٛز پننہِ گاڑِ چھِ، سکوٗٹر چھِ، ذٔریعہٕ آمد رفت چھِ۔ تہٕ یتھ تیز رفتار دُنیاہس منٛز چھُ اکھ ذٔریعہٕ آمد رفت سُہ، یُس زن اسہِ مٔشرومُت چھُ، یُس زن سٲنِس پوٚت کالس منٛز بالکل موجوٗد چھُ تہٕ ییٚمیُک زیادٕ سے زیادٕ فٲیدٕ تُلان ٲسۍ، چاہے شہرٕ پٮ۪ٹھ گام اوس آسان کھسُن یا گامہٕ پٮ۪ٹھ شہر اوس کھسُن، 50-60 کِلوٗمیٖٹر تہِ اوس انسان برونٛہہ اتھ ذٔریعس پٮ۪ٹھ کران، یُس زن مُفت اوس۔ آ، میون اشارٕ چھُ سایکلس مُتعلق۔ سایکل مٔشروو اسہِ، سایکل چلاوُن مٔشروو اسہِ۔ تہٕ کینٛہہ دوس چھِ تِم، یِمو زن پٔتمِس زمانس منٛز، پٔتمہِ پُیہِ واریاہ دۄہ چھِ دِتمٕتۍ، واریاہ وقت چھُ راورومُت سایکل ہیٚچھنس پٮ۪ٹھ۔ بوٚڑ بارٕ کسب اوس یِوان ماننہٕ سایکل ہیٚچھُن۔ بہرحال، سایکل ہیٚچھنہٕ پتہٕ اوس لۄکچارس أسۍ ٲسۍ سایکل کڑان، سایکل چلاوان یا اکھ أکِس نِش ٲسۍ گژھان سایکلس پٮ۪ٹھ۔ سایکل اوس اکھ معتبر ذٔریعہٕ آمد رفت اکھ أکِس نِش گژھنہٕ خٲطرٕ۔ سایکل اوس اکھ ٹھاٹھ آسان، اکھ باٹھ آسان۔ مگر از کل چھُ چوٗنٛکہِ گاڑٮ۪ن ہُنٛد زمانہٕ، ترقی ہٕنٛدِس یتھ زمانس منٛز کتہِ نَس روو اسہِ سون سایکل تہٕ یہِ آمد رفتُک یہِ ذٔریعہٕ، یہِ وسیٖلہٕ کتہِ نَس پیوٚو اسہِ پتھ کُن سٲنِس أنٛدۍ پٔکِس منٛز۔ تہٕ موجوٗدٕ زمانس منٛز چھِ سایکلنگ وۄنۍ روٗزمٕژ محدوٗد اکھ سپورٹس بٔنِتھ، یتھ زن بین الاقوٲمی سطحس پٮ۪ٹھ، اولمپک سطحن پٮ۪ٹھ سایکلنگ کرنہٕ یِوان چھِ تہٕ تتہِ چھِ باضٲبطہٕ تِمن کھلاڑٮ۪ن اعزاز یِوان دِنہٕ، انعام یِوان دِنہٕ تہٕ حوصلہٕ افزٲیی سپدان۔ حال حالٕے گوٚو مےٚ اکھ دوست نظرِ، یُس الہٕ پلہٕ 50 وُہُر چھُ، مگر سُلہِ صُبحٲے گرِ نیران سایکلس پٮ۪ٹھ۔ یعنی تٔمۍ سُنٛد مارننگ واک چھُ سایکلس پٮ۪ٹھٕے آسان، 30 کِلوٗمیٖٹر صُبحٲے کڑان، 15 کِلوٗمیٖٹر یورٕ، 15 کِلوٗمیٖٹر اورٕ۔ یہِ زٲنِتھ زِ سُہ چھُ صُبحٕچ ورزش تہِ أتھۍ پٮ۪ٹھ کران تہٕ بیٚیہِ چھُ ہوا خوری تہِ گژھان۔ سایکلنگ ہٕنٛدِ حوالہٕ۔ یِم چھِ بشارت حسین قریشی صٲب۔ بشارت صٲبس سۭتۍ چھِ اَسہِ کتھ کرٕنۍ، تُہنٛدِ باپتھ کرو ضروٗر پیش، مگر گۄڈٕ بوزو یہِ کٲشِر بٲتھن۔ کس ونے یِم ستم، چون چونُے قسم، مرشہِ ترٲوِتھ ییٚتن پُر خُمارو وتو۔ کس ونے یِم ستم، چون چونُے قسم، مرشہِ ترٲوِتھ ییٚتن پُر خُمارو وتو۔ حالوا بوزتم، نتہٕ خبر سوزتم، گوٚو بُتھ کیازِ غم بزگارو وتو۔ عشق چونُے چھُ عام، عشق چونُے چھُ خام، چھُکھ ژٕ ہوسُک غلام، ہوسہٕ پارو وتو۔ عشق چونُے چھُ عام، عشق چونُے چھُ خام، چھُکھ ژٕ ہوسُک غلام، ہوسہٕ پارو وتو۔ وُچھتہٕ پروانہٕ سے، سوختہ جان سے، وُچھتہٕ پروانہٕ سے، سوختہ جان سے، عاشقی زانہِ سے، دوٚزِس نارو وتو۔ کس ونے یِم ستم، چون چونُے قسم، مرشہِ ترٲوِتھ ییٚتن پُر خُمارو وتو۔ حالوا بوزتم، نتہٕ خبر سوزتم، گوٚو بُتھ کیازِ غم بزگارو وتو۔ چھُس بہٕ پروانہٕ چون، چھُے نہٕ پروا ژےٚ میون، دِلبرو چھُکھ ژٕ ماہِ وِصال۔ چھُس بہٕ پروانہٕ چون، چھُے نہٕ پروا ژےٚ میون، دِلبرو چھُکھ ژٕ ماہِ وِصال۔ درٛاے زُلفو نِیَم، سایہِ پننی گیم۔ درٛاے زُلفو نِیَم، سایہِ پننی گیم۔ مایہِ چٲنی مےٚ چھم ماہ پارو ودرو۔ کس ونے یِم ستم چون چونُے قسم، مرشہِ ترٲوِتھ یِتم پُرخُمارو ودرو۔ آلوا بوزتم نتہٕ خبر سوزتم، گوکھ دِتھ کیازِ برٛم بزگارو ودرو۔ سامعیٖن محترم، حسبِ وعدٕ چھِ اَسہِ سۭتۍ بشارت حسین قریشی صٲب۔ بشارت صٲب چھِ نوکری پیشہٕ نفر، مگر سائیکلنگ ہُنٛد شوق اوسُکھ بچپن پٮ۪ٹھٕ، تہٕ لۄکٹٮ۪ن شُرٮ۪ن سۭتۍ سائیکل چلاوُن، یِمن سۭتۍ سائیکلنگ کرٕنۍ، یِمن سۭتۍ مقابلہٕ آرٲیی کرُن، یہِ چھُ اکھ شوق۔ تہٕ یہِ شوق کِتھ پٲٹھۍ پرٛوو یِمو، تہٕ سائیکلنگ کر پٮ۪ٹھ چھِ یِم کران، تہٕ سائیکلنگ ہٕنٛدۍ فٲیدٕ زانو یِمن نِش۔ أسۍ کرو کتھ بشارت صٲبس سۭتۍ۔ بشارت صٲب، السلام علیکم۔ السلام علیکم عابد صٲب۔ یِتھ پٲٹھۍ تۄہہِ صحیح فرموو کہِ سائیکلنگ چھُ اَسہِ مٔشرومُت حظ۔ یہِ بَنیو وۄنۍ خٲلی اکھ سپورٹس۔ بیسکلی بہٕ اوسُس سائیکلنگ حظ کران ییٚلہِ بہٕ سکوٗل اوسُس پران، 87، 88 چھُس مےٚ، ایوارڈ وِنر چھُس بہٕ سائیکلنگ حظ۔ اچھا۔ تہٕ بہرحال پتہٕ أکِس دۄن ؤرین کٔر سائیکلنگ تہٕ پتہٕ اوس سٹڈیٖز، پتہٕ گٔے نوکری تہٕ لٔگۍ أتھۍ سۭتۍ حظ۔ وۄنۍ یَنہٕ پٮ۪ٹھ یہِ کووِڈ آو حظ، بہٕ چھُس نیران مٔنٛزۍ مٔنٛزۍ حظ چھُس بہٕ گژھان فوٹوگرافی کرنہِ نہروٗ پارکہِ کِنۍ۔ اَتہِ وٕچھ مےٚ لۄکٕٹۍ بچہِ، کورِ، سائیکلن پٮ۪ٹھ۔ لۄکٕٹۍ زنانہٕ تہِ، مرد تہِ، أڑۍ بٔچی تہِ وٕچھم۔ بہٕ گوس واریاہ خۄش۔ وۄنۍ وٕچھ مےٚ، آز چھِ وۄنۍ نٔے نٔے سائیکل، تِمن دۄہن آز چھِ وۄنۍ درٛوٚگۍ سائیکل واریاہ۔ تِمن وۄنۍ مےٚ وٕچھ سائیکل، مےٚ دوٚپ، ہے، بہٕ اوسُس پانہٕ سائیکلسٹ، ژےٚ کیٛاہ رووُے؟ تَمی نہروٗ پارکہِ نُنہٕ پٮ۪ٹھ ٲس اَسہِ ریس سٹارٹ گژھان شالہٕ مور تام۔ شالہٕ مور پٮ۪ٹھ ٲس یِوان ریس گژھان ٲس واپس بیٚیہِ اینڈ حظ۔ نیکسٹ ڈے مےٚ تُل بچہٕ سُنٛد سائیکل، گٲڑۍ تھٲوٕم گرِ۔ نیکسٹ ڈے راول پورِ پٮ۪ٹھ آس بہٕ جناب حظ گرینڈ پیلس تام حظ، نہروٗ پارکہِ تام حظ۔ یِم کٔژ کِلوٗمیٖٹر چھِ تقریٖباً؟ یِم چھِ لگ بگ حظ 25 کِلوٗمیٖٹر۔ 25 کِلوٗمیٖٹر۔ اہن حظ، تُہۍ گرِ پٮ۪ٹھ صُبحٲے؟ آ، پتہٕ درٛاس بہٕ بیٚیہِ، واپس گٔے پتہٕ بیٚیہِ 25 کِلوٗمیٖٹر حظ۔ تہٕ یِم گٔے 50 کِلوٗمیٖٹر حظ لوٚگُس بہٕ۔ اچھا، یُتھُے وۄنۍ یِم مےٚ وٕچھ سائیکلنگ کران، بہٕ گوس سائیکلنگ کرنہِ، بڑٕ اینجاے کوٚر مےٚ، بڑٕ مزٕ آو مےٚ۔ ترٛیٚیمہِ دۄہ نیوٗ مےٚ پنُن بچہٕ تہِ حظ، دوٚپمَس، پکھ سا، وۄتھ سا، ترٛاو سا یہِ بستر ترٛاو، پکھ سا، أسۍ ہسا گژھو سائیکلنگ کرنہِ۔ سائیکلنگ چھِ تِژھ اصل اکھ چیٖز، امہِ سۭتۍ چھُ اَسہِ کمر دود چھُنہٕ تہِ روزان کِہیٖنۍ، امہِ سۭتۍ چھِ یِم فلیکزِبل چھِ روزان یِم، امہِ سۭتۍ یِم اَسہِ نرِ زنٛگہٕ چھِ یَلہٕ گژھان حظ امہِ سۭتۍ۔ پنُن پان گژھِ نہٕ گۄڈے بٕڈراوُن حظ کینٛہہ۔ آ، بِلکُل صحیح، بِلکُل صحیح۔ أکۍ فلاسفرن تہِ چھُ ووٚنمُت برونٛٹھ یہِ، دپان، أسۍ چھِنہٕ سپورٹس امہِ موٗجوٗب گِنٛدان کینٛہہ کہِ أسۍ بٕڈے، بلکہِ أسۍ چھِنہٕ گِنٛدان، تَوَے چھِ أسۍ بٕڈان۔ ییٚمہِ ساتہٕ تۄہہِ پٔتمٮ۪ن دۄہَن منٛز یہِ سائیکل پَتہٕ نوٚو اوٚنوٕ تہٕ تُہۍ درٛٲوٕ یہِ کَرنہِ، کُنہِ جایہِ گوٚوا تۄہہِ کمپٹِشن؟ تۄہہِ دوٚپوٕ کمپٹِشنَس منٛز گژھٕ کَرا بہٕ حِصہٕ؟ پیڈل فار پیس ریس اکھ ٲس، سۄ ٲس فار ڈِفرنٹ ایج گروپس۔ تہٕ اکھ ایج گروپ اوس 40 ایبو۔ مےٚ تہِ کوٚر پارٹِسپیٹ تَتھ منٛز حظ۔ I got seventh position، مگر پوزیشنُک چھُنہٕ مسلہٕ کینٛہہ۔ مین چیٖز چھُ مےٚ کوٚر پارٹِسپیٹ حظ۔ تَتہِ یِم باقی یِم شُرۍ وٕچھ مےٚ ایج گروپن ہٕنٛدۍ، بہٕ تہِ گوس خۄش، ہے، مےٚ کوٚر پارٹِسپیٹ، نا بہٕ ہیوٚک کٔرِتھ کینٛہہ۔ ہیٚچھنَس چھُنہٕ کٕہٕنۍ ایج گروپ حظ۔ اِوٕن تِمن نِش ہیٚچھ نَوِ نَوِ ٹیکنیٖکس مےٚ کَرُن کیٛاہ چھُ آسان حظ۔ تہٕ کٔر مےٚ سۄ گۄڈٕنِچ ریس حظ نہروٗ پارکہِ پٮ۪ٹھٕ باٹنِکل گارڈن حظ۔ تہٕ دوٚیِم ریس گٔے پَتہٕ حظ، ٲس کٔرمٕژ DC اننت ناگ، تِمو ٲس کٔرمٕژ ریس آرگنایز فرام سرنال اننت ناگ ٹُو پہلگام حظ۔ تِم ٲسۍ 39 کِلوٗمیٖٹر۔ اچھا، 39 کِلوٗمیٖٹر۔ اہن حظ، آ۔ تِم کٔڑۍ مےٚ حظ برابر، ووتُس بہٕ لگ بگ 400 ٲسۍ تِمو تَتہِ منٛز آمٕتۍ حظ، آن لاین اوس تِمو کوٚرمُت۔ 200 ٲسۍ پَتہٕ پارٹِسپٮ۪نٛٹٕس ٹوٹل۔ بہٕ آس ایمنٛگ 30 آیہِ مےٚ تور رینک حظ۔ مگر تَتہِ تہِ کوٚر تِمو واریاہ ایپرِشیٹ، اَسہِ ہسا چھُ سیٖنیَر۔ تہٕ تَمہِ پَتہٕ ٲس بیٛاکھ حظ ریس، تَمہِ پَتہٕ کوٚر اَسہِ پیڈل فار سیفران اوس حظ۔ تَتھ منٛز تہِ ٲسۍ کیٛاہ چھِ اَتھ وَنان، پارٹِسپٮ۪نٛٹٕس لۄکٕٹۍ تہِ ٲسۍ، بٔڑۍ تہِ ٲسۍ، اَکھ اِنٹریکشَن گٔے حظ، یِم کیٛاہ چھِ یَژھان، بیٚیہِ مطلب سون ماحول کِتھ پٲٹھۍ روزِ صاف، أزِکۍ یِم بَچہِ چھِ تِم کِتھ پٲٹھۍ گژھن اَمہِ ڈرٛگ یِمَن مُلوث یِمَن منٛز گٔمٕتۍ چھِ یا ڈِفرَنٛٹ یِم مِنیسٕز چھِ، تِمَن نِش گژھن یِم دوٗر حظ۔ بشار صٲب، اگر أسۍ سائیکلنگ، تُہُنٛد کلام روٗزِن موٗجوٗد، اگر أسۍ سائیکلنگ نِمو بحیثیت سپورٹس، اتھ منٛز گژھِ اینرجی آسٕنۍ کِنہٕ سائیکل گژھِ اصل آسُن کِنہٕ بیٚیہِ کینٛہہ ٹِپس چھِ؟ بہٕ وَنو تۄہہِ، اتھ گژھِ will power حظ آسُن۔ اچھا، یہِ گوٚو سائیکلنگ بحیثیت سپورٹ، بحیثیت کھیل۔ ییٚمہِ ساتہٕ أسۍ امہِ ورٲے یہِ نِمو، سائیکلنگ کۭژاہ اہمیت چھِ تھاوان یا کۭژاہ ضروٗری چھِ وٕنکیٚن کِس دورس منٛز؟ وٕچھ حظ، بہٕ وَنو عابد صٲب، گرس منٛز چھُ سائیکل۔ گرس منٛز اگرے مےٚ سائیکل اوٚن، تُہۍ وٕچھِو ییٚتٮ۪ن اگرے گرس منٛز ژور بٲژ چھِ، ژۄن نفرن چھِ گاڑِ، ژۄن نفرن چھُ سکوٗٹر۔ تَمہِ سۭتۍ رِزلٹ کیٛاہ چھُ تَمہِ سۭتۍ گژھان؟ اکھ چھُ پولیوشن تہِ گژھان، سون یہِ ماحول یُس چھُ، یہِ چھُ خراب گژھان حظ، ایکسیڈنٹس تہِ چھِ بچان بڑان۔ ورزش چھنہٕ گژھان اِنسانس۔ ورزش تہِ چھِنہٕ گژھان کِہیٖنۍ۔ روڈس چھِ تِمے، روڈس چھِ لۄکٕٹۍ۔ أسۍ چھِ اگرے سبزی تہِ آسہِ اَسہِ اَنُن نٮ۪بر، أسۍ چھِ کڑان گٲڑۍ، أسۍ چھِ سکوٗٹر حظ کڑان۔ ترٛےٚ بٔڑۍ فٲیدٕ چھِ سائیکلنگ منٛز، سُہ گوٚو یُس جسمٲنی ورزش، دوٚیِم اِکنامی چھِ اَتھ منٛز، پونٛسہٕ چھُ بَچان اَتھ منٛز۔ صحیح۔ ترٛیٚیِم چھُ یہِ سفر تہِ چھُ نیران۔ رایٹ۔ اگرے تُہۍ کٔرِو ہابی اکھ بَنٲیِو، صُبحٲے چھُ سایکلِنٛگ، دوس ترٛےٚ ژور أنۍ، گٔے تُہۍ سایکلِنٛگ خٲطرٕ حظ۔ اَتہِ کَتھ کَتھ تہِ چھِ پَکان۔ کَتھ کَتھ کیٛاہ چھُ تُلان، تُہۍ کٔرِو ایٚکٕسپلور کٔرِو تُہۍ چیٖز حظ۔ یہِ چھُ گژھِ will power حظ آسُن۔ Will power چھُ، تُہۍ ؤتھِو پانَے حظ، پَتہٕ ٲسۍتَن 40 وُہُر یا پَتہٕ ٲسۍتَن 50 وُہُر حظ۔ بِلکُل۔ تُہۍ کٔرِو سٹارٹ، صحت تہِ روزِ ٹھیٖک حظ۔ بہٕ چھُس بَچَن تہِ وَنان، ہر کٲنٛسہِ چھُس بہٕ وَنان حظ، سایکلِنٛگ کٔرِو، یہِ چھُ اَصٕل صحتہٕ خٲطرٕ حظ۔ تہٕ بیٚیہِ چھُ اَمہِ سۭتۍ ڈِسٹرٛیکٹ تہِ چھُنہٕ مایِنٛڈ گژھان حظ کِہیٖنۍ۔ أزکٮ۪ن حالاتَن منٛز سانہِ ماحول خٲطرٕ تہِ چھُ ٹھیٖک۔ أزکٮ۪ن حالاتَن منٛز۔ بشار صٲب، اَسہِ سۭتۍ کَتھ کَرنہٕ خٲطرٕ تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ سامعین، آپ سماعت کر رہے ہیں پروگرام پیامِ صبح اپنے میزبان عابد گوہر کے ساتھ۔ یہ آواز ہے آل انڈیا ریڈیو کے سری نگر اسٹیشن کی، جسے آپ FM 2، DTH اور آل انڈیا ریڈیو کے موبائل ایپ پر بھی سن رہے ہیں۔ آئیے تو دوستو، اس کے ساتھ ہی ہمارا آج کا پیامِ صبح پروگرام اپنے اختتام کو پہنچتا ہے۔ دیجیے اپنے میزبان عابد گوہر کو آج کے پروگرام سے اجازت۔ اللہ نے چاہا انشاءاللہ کل اسی پروگرام میں آپ سے دوبارہ ملاقات کریں گے۔ آپ سنیے ایک زرعی قول اور ہمیں دیجیے اجازت کل تک۔ زندگی بہترین کتاب ہے اور زمانہ بہترین استاد۔ حکیم لقمان۔ صبحُک پیام سونُے، شیریں کلام سونُے، صبحُک پیام سونُے، شیریں کلام سونُے۔ بوٗزِو تہٕ شاد روٗزِو، شیریں کلام سونُے، صبحُک پیام سونُے، شیریں کلام سونُے۔ پیام صبح، پیام صبح، پیام صبح، پیام صبح، پیام۔